بہٕ وَنہٕ تۄہہِ اِشارَن، یۄس یہِ سٲنۍ بٔچی چھےٚ، أمِس توٚر یہِ مٲلۍ میٖراث۔ أمِس گوٚو مٲلِس تہِ یی۔ بہٕ اوسُس تَمہِ ساتہٕ لۄکُٹ، أمِس گوٚو مٲلِس تہِ یی، مگر مول کیُتھ اوسُس، سُہ پرٛژھِو تُہۍ مےٚ۔ کیٛازِ مےٚ چھُنہٕ پانَس تٔمۍ سٕنٛدٮ۪ن اوصافَن ہُنٛد تیوٗت پَتہ کینٛہہ، یوٗتاہ میٛانٮ۪ن بُزرگَن چھُ پَتہ۔ مگر تمام یِم تہِ تَتھ گِردو پیشَس منٛز بَسان ٲسۍ، دَپان ٲسۍ، یُتھ مومِن اوس نہٕ کٕہٕنۍ۔ بظٲہِر گوٚو نہٕ کِہیٖنۍ، دَب لوٚگ معموٗلی۔ وۄنۍ اگر بہٕ أمۍ سٕنٛدِس مٲلِس تہِ پرٛژھٕ ہا، سُہ تہِ چھُ مرحوٗم، یہِ تہِ چھُ مرحوٗم، تٔمِس تہِ وَنہٕ ہا بہٕ، کیٛاہ چھُے باسان؟ سُہ وَنہِ ہے، زلزلہٕ گوٚو۔ مےٚ ہا پیٚیہِ سٲرٕے عمارت ؤسۍ۔ مےٚ ہا پیوٚو سورُے ؤسۍ۔ وۄنۍ دٔپِو تُہۍ، ژٕ کیٛازِ چھُکھ یہِ وَنان؟ بہٕ وَنہٕ نہٕ کربلا نٮ۪بر وَنہٕ نہٕ بہٕ کینٛہہ۔ کربلا نٮ۪بر وَنہٕ نہٕ بہٕ کینٛہہ۔ امام حسینن ووٚن علی اکبرس، "الدنیا بعدک العفا۔" میانہِ گوٚبرٕ، وۄنۍ ٲسِن فان ژےٚ پتہٕ یہِ دُنیا۔ خبر تۄہہِ توٚروا فِکرِ مےٚ کیٛاہ ووٚنوٕ تۄہہِ؟ مےٚ چھَنہٕ وۄنۍ پانَس پَتہ، وۄنۍ کَرا بہٕ أمۍ سٕنٛدِس مٲلِس دِما بہٕ تسلی، أمۍ سٕنٛدِس بٲیِس دِما تسلی، أمۍ سٕنٛدٮ۪ن مامَن دِما تسلی، أمۍ سٕنٛدٮ۪ن پیٚترَن دِما تسلی، بہٕ کَمَن دِمہٕ تسلی کِنہٕ پنٛنِس پانَس دِمہٕ تسلی؟ کیٛازِ یہِ چھُ مےٚ سیوٚد، یہِ چھُ ہورٕ تہِ یورٕ تہِ، یہِ چھُ سیوٚد، سیٚدِ سیوٚد، یہِ چھُ مےٚ شرٛاکھ پنٛنِسٕے جِگرَس۔ کیٛازِ ییٚلہِ روو حضرت امام حسین علیہ الصلوۃ والسلامَس یہِ فرزند، تٔمۍ ووٚن، کیٛاہ وَنو بہٕ تۄہہِ؟ تُہۍ چھِو دۄہَس راتَس آسان وَدان، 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 وَدان۔ پَتہٕ پوٚر امام حسین، کٔرٕن ریشہِ مُبارکَس تھپھ۔ اُمید چھَم اِنشاءاللہ اَکھ اَکھ اوٚش قطرہ دِیہِ، پَتہٕ ترٛاوو أمِس جوانَس یہِ قبرِ پٮ۪ٹھ۔ دَپان علی اکبرٕنۍ موج یِیہِ، سۄ تُلٮ۪س تَتھ رُمالہِ منٛز اوٚش قطرٕ۔ پَگاہ تُلہِ أمِس جوانَس علی اکبرَس سۭتۍ، دَپٮ۪س، نہ، چانہِ دادِ چھُ ووٚدمُت تِمو۔ پَتہٕ پوٚر امام حسین، کٔر ریشہِ مُبارکَس تھپھ۔ کیٛاہ پوٚرُن؟ یا کوکبا ما کان اکثر عمرہ وکذا تکون کواکب الاثاری۔ ہتا میانہِ کھسوٕنہِ تارکہٕ، ہتا میانہِ کھسوٕنہِ تارکہٕ علی اکبر، کوتاہ جلدی روٗسُکھ ژٕ۔ بہٕ اوسُس دپان ژٕ ژاوکھ مےٚ قبرِ، بہٕ اوسُس دپان مےٚ کَرَکھ واش، بہٕ اوسُس دپان مےٚ ترٛاوکھ آب قبرِ۔ بہٕ اوسُس نہٕ زانان میانہِ لولہٕ گوٚبرو، مےٚ پیٚیہِ چٲنِس جنازس نَب دیُن۔ امام حسینس کوٚرُکھ سوال، دوٚپُس، یا حسین، سخ کیٛاہ اوس؟ سخ کیٛاہ اوس؟ اگر حٲضری چھُو، ؤنِو۔ اگر حٲضری چھُو، صرف پَرٕ بہٕ زٕ بند، صرف زٕ بند۔ امام حسینس ووٚنُکھ، کیٛاہ اوس سخ؟ یہِ اوسا سخ علی اکبر سُنٛد بدن تُلُتھ؟ یہِ اوسا سخ؟ دوٚپنکھ، نہ، تہِ اوس نہٕ سخ۔ دوٚپنکھ، تیٚلہِ کیٛاہ اوس سخ؟ دوٚپنکھ، سخ اوس تَمہِ ساتہٕ، ییٚلہِ مےٚ علی اکبرس جِگرٕ منٛز سُہ نٲلۍ کوٚڑ۔ ییٚمہِ ساتہٕ مےٚ جِگرٕ منٛزٕ نٲلۍ کوٚڑ نٮ۪بر، امام حسینن کوٚر صدا امیر المومنینس، دوٚپنس، میانہِ بابہٕ، یہِ نہ چھُنہٕ خیبرُک دروازٕ کڑُن کینٛہہ، یہِ نہ چھُنہٕ خیبرُک دروازٕ کڑُن، ژٕ کڑکھ خیبرُک دروازٕ اَمہِ دٔستہِ مُبارکہٕ سۭتۍ۔ یا چھُ 18 ؤری جوانس ییٚتہِ جِگرٕ منٛزٕ نٲلۍ کڑُن، یا جناب سید شہداء یہِ نٲلۍ ہیوٚت کڑُن۔ امام حسین علیہ الصلوۃ والسلامن پوٚر یا علی کٔرِتھ، اکھ آہ گوٚو علی اکبر نہِ اَمہِ دارٕ منٛزٕ۔ امام حسینن پوٚر لۄتہِ لۄتہِ، انا للہ و انا الیہ راجعون۔ دپان امام حسینٕنۍ پوٚتُر اے جوانو، کُس کُس تُلہِ نَے اوسُس حسن؟ نزدیٖک، تُہۍ چھِو امام حسین۔ اکھ اکھ نٔر تُلِو نا، یِم تہِ ییٚتہِ بِہِتھ چھِو، سٲری تُلِو نَرِ۔ صلی اللہ علیک یا ابا عبداللہ۔ خۄدا تھٲینو یہِ زیارت قبوٗل۔ حضرت زہرا دِنو رٔچھنو پرٛٮ۪تھ أکِس پوترٕ مٲلِس پننِس پننِس اولادس۔ حضرت زہرا دِنو توفیٖق ییٚمہِ دٲیرُک۔ آ، أسۍ چھِ آمٕتۍ أمِس تاجی دارس سمکھٕنۍ۔ کِتھ پٲٹھۍ ووٚن آغہٕ صٲبن، کِتھ پٲٹھۍ اوس ونان مظلوٗمِ کربلا۔ ییٚلہِ حضرت علی اکبر رووُس پیٖری اندر، مگر ییٚلہِ شاندس پٮ۪ٹھ ووتُس، صرف زٕ مصرٕ ونہٕ بہٕ۔ دپان محبو، بہٕ دٔجِس نہ ڈٮ۪کس ژھٮ۪ندا۔ وٲتِتھ شاند پٮ۪ٹھ لول گوٚو۔ شاندس پٮ۪ٹھ ییٚلہِ ووت امام حسین علیہ السلام أمِس پننِس لولہٕ وٲتِتھ شاند پٮ۪ٹھ لول۔ تُہۍ چھِو أمۍ سٕے پوترٕ مٲلۍ سٕنٛز۔ عام کٔرۍزٮ۪ن کینٛہہ۔ تاجدار روزِ استاد پننہِ جایہِ۔ کِتھ پٲٹھۍ اوس مظلوٗمِ کربلا امام حسینس شاندس پٮ۪ٹھ نیٚر کران؟ خۄدا تھٲیِو پوترٕ صاحبان ساروٕے چھِ گژھان نیٚر کران۔ ووتنس پوترو، ہو پاپہٕ کھیٚژِ۔ بہٕ چھے ژےٚ۔